سُلطان محمود غزنوی چھُ اوسمُت بَڑٕ زبردست غریٖب پرور۔ سُہ چھُ اوسمُت شامَس پھیران کُنُے زوٚن۔ بیٛاکھ بادشاہ پھیرِ ہا کُنُے زوٚن راتلہِ، فی مکانَس دِوان کَن، ییٚتہِ ما چھُ غُربت، ییٚتہِ کیٛاہ چھُ، کیٛاہ دٔلیٖل چھِ، کیٛاہ قٕصہٕ چھُ۔ یِتھَے پٲٹھۍ سُہ اوس اَکہِ دۄہ درٛامُت چکرس۔ أکِس جایہِ وُچھُن، اَنہِ گوٚٹ اوس زبردست، اَتہِ وُچھُن یکجا رلٲوِتھ ژور نفر کلہٕ، یِم کران پانہٕ ؤنۍ کتھ۔ لوٚت لوٚت یہِ گوٚو تہٕ أمِس گوٚو خیال، یِم چھِ ژوٗر، یِم چھِ تَوے راتلہِ پھیران، ژوٗر چھِ۔ وۄنۍ وَنہٕ ہا بہٕ یِمَن، بہٕ کُس چھُس تہٕ مےٚ مارَن یِم۔ بادشاہ۔ أمِسٕے اوس ایاز غلام۔ سٲنِس منٛز چھُ اکثر آمُت محمود تہٕ ایاز۔ پتہٕ کٔرٕکھ کٲم، یہِ ہسا یہِ گوٚو۔ یِمو کوٚرُس رعبہٕ سان ووٚنُکھ، "ژٕ کُس چھُکھ؟" دوٚپُس، "یہِ تُہۍ چھِو۔" رلوو نا پان یِمن سۭتۍ۔ دوٚپُس، "گوٚو ژٕ چھُکھ سانہِ جِنسُک؟" دوٚپُس، "اَوا۔" دوٚپُس، "وَن تہٕ صفت کیٛاہ چھِ؟ ہُہ کیٛاہ کَرِ؟ ژےٚ کیٛاہ صفت چھِ؟" أسۍ چھِنہٕ تَس دِوان پانَس سۭتۍ پَکنہٕ کینٛہہ۔ أمِس نہٕ صفت آسہِ کانٛہہ۔ أمۍ دوٚپُس، "گۄڈٕ ؤنِو تُہۍ پَنٕنۍ صفت۔" اَکھ ووٚتھُس، اگر أسۍ کُنہِ جایہِ گژھو سَن دِنہِ، بہٕ چھُس قُلفَس کران نظر، سُہ چھُ ٹھَس کٔرِتھ پٮ۪وان پَتھر۔ بیٛاکھ ووٚتھُس، دوٚپُس، "ژےٚ کیٛاہ چھِ صفت؟" دوٚپُس، "مےٚ چھِ صفت، مےٚ چھُ یِوان مُشُک۔ اگر أسۍ کُنہِ جایہِ مکانَس منٛز گژھو، رۄپیہِ کَتٕچ چھِ، پونٛسہٕ کَتٕچ چھِ، مےٚ چھُ یِوان مُشُک، أسۍ چھِ تٔتی یِوان۔" گٔے زٕ صفت یِم۔ ترٛیٚیِمِس دوٚپُن، "ژےٚ کیٛاہ چھِ صفت؟" دوٚپُن، "مےٚ چھِ صفت، یُس بہٕ اَنہِ گٔٹۍ وٕچھن، سُہ چھُنہٕ دۄہلہِ پرزٕناوان۔" دوٚپُس، "ہسا گوٚو تۄہہِ ترٛےٚ۔ ژٕ وَن سا مےٚ، ژےٚ کیٛاہ چھِ صفت؟" دوٚپُن، "مےٚ چھُ صفت، ہوٗنۍ یہِ وَنان، تہِ چھُس بہٕ بوزان۔" یہِ ووٚتھُس، دوٚپُس، "اچھا، اگر ژٕ یہِ چھی پتہ، تیٚلہِ وَن تہٕ ژٕ بادشاہ کَتہِ کیٛاہ چھُ کران وٕنکیٚس، ہوٗنۍ کیٛاہ چھِ وَنان؟" ووٚننَس محمود غزنویَن۔ ہوٗنۍ دوٚپُن، "بوز تہٕ بہٕ وَنَے۔ یُس بادشاہَس أنٛدرٕ کَنۍ چھُ ہوٗن، سُہ چھُ دِوان کرٛٮ۪کہٕ نیٚبرِمٮ۪ن ہوٗنٮ۪ن۔ بادشاہ درٛاو سٲرَس، یُتھ نہٕ تَس آزار واتہِ۔" محمود غزنوی دوٚپُن، روٚٹہس بہٕ۔ دوٚپُس، "بہٕ ہسا وَنَے کَتھ۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "وارٕ کر غور خوض، یِمو چھُ موٚکُر کھیوٚمُت زیادٕ، تَوَے چھِ کران آز بکواس۔ بادشاہَس کُس چیٚٹۍ چھِ، سُہ نیرِ سٲلَس؟" دوٚپنَس، "یِم چھِ وَنان، أنٛدرِم ہوٗن چھُ وَنان تی نیٚبرِمٮ۪ن ہوٗنٮ۪ن، ژٕ کیٛاہ مےٚ وَنان؟" دوٚپنَس، "نہ، یِم ٹول چھِ۔" دوٚپنَس، "مےٚ آسہِ یِمَن آز مغز ڈٔلمٕتۍ۔" دوٚپُس، "اَصٕل، وۄنۍ یِمو اَسہِ ژور صفت، وَن ژٕ، ژےٚ کیٛاہ چھُے صفت؟ اَتھ دِمو أسۍ پانَس سۭتۍ پَکھ۔" دوٚپُن، "مےٚ ہسا چھُ یہِ صفت، اگر أسۍ خۄدا نخواستہٕ پھسو حکوٗمت کِس زدس منٛز، مےٚ چھُ کلس یِتھ پٲٹھۍ کرُن تہٕ أسۍ گژھو بٔرِتھ۔" تی چھُ پوٚز۔ دوٚپُس، "ہے، ژےٚ چھی سانہِ کھۄتہٕ، پَکھ سا ژٕ اَسہِ سۭتۍ۔ وۄنۍ دِمو أسۍ پانَس۔ یہِ چھا پوٚز؟" دوٚپمَس، "پوٚز ہسا، تہٕ اگر تُہۍ کٔرۍتو آزمٲیِش۔" درٛاے یِم۔ محمود غزنویَن دوٚپُن، "پٔکِو سا، آز کوٚت گژھو؟" دوٚپُن، "آز گژھو بادشاہَس سَن دِنہِ۔" وٲتۍ یِم تہٕ اَتہِ ٲس أمِس واڈرَس نِندٕر پیٚمٕژ۔ تہٕ یِم ہُمۍ کٔر قُلفَس نظر۔ قُلُف پیوٚو ؤسِتھ۔ بیٛاکھ ووٚتھُس یور یور، دیُت أمۍ مُشکا، دوٚپُن، "یہِ کیٛاہ چھُ خزانہٕ ییٚتہِ؟" یِمو بٔرۍ رۄپیہِ ژورَن پانٛژَن ٹھیلَن منٛز۔ بادشاہَس تہِ بَریکھ برابر یوٗت وازٕ۔ یِمو تُج پٔکِتھ چھِ پَکان۔ ہُہ اوس بادشاہ، سُہ ما چھُ ہٮ۪کان پٔکِتھ؟ ییٚلہِ دوٚپ، "ہے، بہٕ ہا تھوٚکُس، رُکِو۔" ییٚلہِ مگر یہِ چھُ آمدن کران ژیر۔ اہن حظ۔ گاش گوٚژھ پھۄلُن۔ گاش ییٚلہِ پھوٚل، دوٚپُن، "ہے، بہٕ وَنو کَتھ۔" دوٚپُس، "کیٛاہ؟" دوٚپُس، "گاش پھوٚل، کوٹھن رَٹن وٕنۍ۔" دوٚپُس، "تیٚلہِ کیٛاہ کَرو؟" دوٚپنَس، "فلٲنۍ جایہِ چھِ مسجد اَکھ، اہن حظ۔ پہاڑَس کُن، سُہ چھُ گوٚمُت شہیٖد، تور چھُنہٕ گژھان نہٕ نٮ۪ماز پَرنہِ کانٛہہ، نہ کانٛہہ چیٖز، سُہ چھُ وٲران جاے بٔنِتھ، أسۍ گژھو توٗرۍ۔" یِمو دوٚپُس، "ہسا پَکھ۔" ہاوان چھُ، نِشاندِہی چھُ کران سلطان محمود غزنوی، ژاے یَتھ مسجدِ منٛز۔ اَتھ نہٕ اوس پَش لوٚگمُت نہٕ کینٛہہ، وۄنۍ ما گژھِ نٮ۪ماز پَرنہِ اورٕ کانٛہہ۔ بیٖٹھۍ، گاش یوٚتہٕ تۄہہِ پھوٚل، آفتاب کھوٚت۔ ہُم ووٚنُکھ محمود غزنویَن، دوٚپُن، "بہٕ وَنو کَتھ۔" دوٚپُس، "کیٛاہ؟" دوٚپُس، "اَسہِ بۄچھِ لٔج، یہِ چھُ کران کوٗشِش، بہٕ گوٚژھُس یِمن نِش ژھٮ۪نُن۔ مگر تیٚلہِ کٔرۍتو کٲم اکھ چیٖز، أسۍ کَڑو پونٛسہٕ کینٛہہ منٛز، بہٕ اَنو کھٮ۪ن چٮ۪ن کینٛہہ۔ دوٚپُس، ہے، یَتہِ ہا رَٹنہٕ یارٕ۔ دوٚپُس، ہے، مےٚ نہ زانہِ نہٕ کانٛہہ، مےٚ کَتہِ رَٹَن؟ تہِ بَنہِ۔ ہُم تہِ گٔے یہِ اَتھ پٮ۪ٹھ مطمئن۔ اَمہِ منٛز کٔڑِکھ اَکہِ ٹھیلہٕ منٛز کیٛاہ تام پونٛسہٕ وونٛسہٕ تہٕ دِتِکھ أمِس اَتھِ محمود غزنوی۔ دوٚپُس، تُہۍ پرٛٲرۍزیو ییٚتہِ ڈیٚلجَن جایہِ پٮ۪ٹھ کینٛہہ۔ یہِ گوٚو۔ ییٚلہِ یہِ ووت تَمہِ گرٕ تہٕ ژاو۔ أمِس چھِ بادشٲہی کَرٕنۍ، أمۍ لٲگۍ لباسا وباسا تہٕ گوٚو تہٕ بِہِتھ چھُ وۄنۍ تختَس پٮ۪ٹھ۔ اَتہِ وُچھ کرٛیک، بادشاہَس ہسا چھُ گوٚمُت یہِ ہسا یہِ، کیٛاہ چھِ وَنان اَتھ؟ سَن لوٚگمُت۔ کَتھ چھُ آسان اِنسان؟ دوٚپُن، خزانَس ہسا وُڈومُت چھُ خزانَے۔ دوٚپُن، کٔرِو سا، أنِو سا یِم رٲچھ در۔ أنِکھ رٲچھ در، دوٚپ، ؤسِو سا یِمَن ٹوبَن۔ یِمو کیٛازِ ٲس نِندٕر ترٛٲومٕژ؟ ہُم چھِ وَنان، اَسہِ ہسا ٲس نِندٕر پیٚمٕژ، مگر اَسہِ چھُنہٕ پَتہٕے کُس آو۔ دوٚپُن، تُہۍ کَم چھِو؟ دوٚپُن، نیٖرِو سا تُہۍ ژھانٛڈنہِ۔ درٛاے، ژھانٛڈان چھِ، ژھانٛڈان چھِ۔ تہٕ أتھۍ منٛز کٔرٕکھ کٲم۔ دوٚپُس، کُنہِ چھُنہٕ نیران نٮ۪بر نِشان۔ محمود غزنوی ووٚتھُکھ کَمَن کَمَن جایَن، گوٚو نَمَن نَمَن جایَن۔ دوٚپُن، فلٲنۍ یُس پہاڑ چھُ، تَتھ کُن ما دِژوٕ تۄہہِ نظر؟ دوٚپُس، نہ۔ دوٚپُن، تَتھ کُن تہِ دِژ۔ یِم گٔے تہٕ اَتہِ وٕچھِکھ یِم ژُشوَے ژوٗر أتی بۄکھٕ کٔرِکھ یِم تَتھ تہٕ نِکھ رٔٹِتھ۔ محمود غزنوی چھُ یِمن دَپان چھُکھ، یِم لٔگِو سا یِم بیل۔ لٔگِو بِچٲرۍ کَرَن کیٛاہ؟ دَپان سا تۄہہِ کیٛازِ کٔرِو ژوٗر؟ یِم کیٛاہ وَنَن؟ یِمَن چھُ ثبوٗت۔ مۄخصر تُلُن دوٚپُن، نِیِو سا یہِ، تھٲیِو سا یِم ہور جیل، تھٲیِو جیل۔ مگر ہُمن ووٚن، دوٚپُن، باقین بہٕ وَنو کَتھ۔ دوٚپُس، کیٛاہ؟ دوٚپُس، یِم چھِ ژوٗر، مگر غذا وذا دیٖزِ۔ بہٕ نَے کھٮ۪مہٕ نہٕ بابا، مےٚ چھِ، یِم چھِ ژوٗر، اَتھ چھُنہٕ کانٛہہ شک، مگر ٹھیٖک ہے۔ مگر اَکھ کَتھ ہسا چھِ، غذا وذا دیٖزیو یِمن۔ غذا دیٖزیو اَصٕل پٲٹھۍ۔ کھےٚ سا، کینٛہہ چھُنہٕ پَرواے، اَدٕ ژےٚ دِیی خۄداے شِفا، کھےٚ۔ کھیٚو۔ یِم چھِنہٕ راتھ تہِ کِہیٖنۍ کھیوٚمُت۔ مۄخصر کٔر اَکہِ دۄہ پیشی یِمن۔ دوٚپ، پٔکِو سا دربارَس منٛز، دوٚپُن، تۄہہِ کیٛازِ کوٚروٕ ژوٗر؟ تۄہہِ والو أسۍ مُشُک، تۄہہِ کَرو أسۍ فلٲنۍ چیٖز، ہُہ یہِ۔ ہُہ ووٚتھ یِمن لَتہِ اَکھ، دوٚپُن، بہٕ وَنو کَتھ۔ دوٚپُس، کیٛاہ؟ دوٚپُس، تختَس پٮ۪ٹھ چھُ بِہِتھ یِہوٚے اَسہِ سۭتۍ۔ ہُم مَتے ییٚمِس چوبَن، دوٚپُس، ژےٚ چھے نا عقل؟ یہِ بادشاہ تہٕ یہِ کَتہِ نیرِ یور؟ یہِ مارناوکھ اَسہِ۔ دوٚپُس، بہٕ وَنو پوٚز۔ یا یِہوٚے اوس اَسہِ سۭتۍ۔ سلطان محمود غزنوی زِ کٔرِو بَلا دفعہ یہِ نِنہِ۔ پَگاہ کٔرٕکھ بیٚیہِ پیشی، چھُ بیٚیہِ وَنان یِمَن، ہے، دوٚپُس، کیٛاہ گٔیو؟ یِتھ پٲٹھۍ بَچاو تہٕ ژٕ مارناوَکھ اَسہِ۔ ترٛیٚیِمہِ دۄہ چھُ یہِ کوٚر بیٚیہِ پیشی، أنِو سا یہِ۔ یہِ چھُ کَران آزمٲیِش، ہُمِس یِوان بہٕ پَرزٕناونہٕ، تیُتُے چھُ مطلب، باقٕے چھُنہٕ کینٛہہ۔ ترٛیٚیِمہِ دۄہ چھُ بیٚیہِ یِمَن وَنان، ہُم مَتے اَمہِ دۄہ أمِس زیادٕ۔ دوٚپُس، یہِ مٲرِن مےٚ یا مہٕ تھٲیِن۔ بہٕ وَنَس۔ دوٚپُس، ژٕ کیٛاہ وَنان؟ دوٚپُس، بہٕ وَنَس۔ یِہوٚے اوس اَسہِ سۭتۍ۔ سُہ چھُ فارسیَس منٛز پَتہٕ، تَتھ چھُ کٲشُر پَتہٕ کوٚرمُت۔ یوٗت یہِ ژوٗر بادشاہ ہم کَرَکھ نا ریشَس اَلہٕ ڈَلہٕ تہٕ ژوٗر مۄکلان تیٚگہِ تَلَے۔ محمود غزنوی دوٚپ، یہِ چھُ صحیح۔ ژٕ کر تہٕ یِتھ پٲٹھۍ تہٕ أسۍ مۄکلٲو۔ یہِ چھُ پاگل گوٚمُت۔ ژٕ لَگُن زٔنۍ جیل۔ آز ہاو بہٕ کَتہِ گژھٕ ہا ژوٗر کَرنہِ؟ یا مےٚ کیٛاہ؟ یِم کِتھ پٲٹھۍ ترٛاوَکھ بہٕ؟ شامَس کیٛاہ حظ کَرُن؟ ژیٖر، یوٗتاہ کھٮ۪نا وٮ۪نا، ژیٖر۔ لوٗکھ شۄنٛگۍ تہٕ کٔرٕن، دوٚپُن، أنِکھ تِم یوٗرۍ، تۄہہِ پیوٚوا تاوَن؟ چھُنہٕ تۄہہِ پیوٚوا تاوَن خۄداے؟ یِتھ صفت چھُو تہٕ بیٚیہِ چھُوا ژوٗر کَران؟ وۄنۍ گوٚو تُہۍ حضوٗری غلام، بِہِو سا تُہۍ وُنہِ چھِو ٲسِو دۄہَس دربارَس منٛز بیٚہان، تنخواہ تھاوو بہٕ یوٗت۔ تۄہہِ چھُو یِم صفت، پَتہٕ چھُو تُہۍ ژوٗرِ ژوٗر کران۔ یِمو دوٚپُس، "ہے، یہِ چھُ غریٖب۔" دوٚپمَس، "بٕے اوسُس، مےٚ چھُ پَتہ۔" أمۍ ووٚن پوٚز، بہٕ اوسُس تَوَے پرٛاران، یِم وَنہِ نا، یہِ کیٛاہ دٔلیٖل چھِ۔ تُہٕنٛدۍ ترٛےٚ صفت سَپٕدۍ مےٚ سَرٕ۔ مگر یہِ ژوٗرِم اوسُم نہٕ گژھان سَرٕ کینٛہہ۔ تَوَے اوسُس بہٕ تۄہہِ دۄہَے پیشِش کران۔ وۄنۍ ییٚلہِ أمۍ ووٚن، بادشاہن کر تریشس الہٕ ڈلے، ژوٗر مۄکلن تیگہِ تلے۔ دوٚپمَس، یہِ چھِ صحیح کَتھ۔ پَتہٕ بنے تِم حضوٗری غلام، ٲسۍ دۄہَس آسان بادشاہَس پَتہٕ برونٛٹھ کَنہِ۔ یہِ اوس محموٗدِ غزنوی اَمہِ قٕسمُک۔ بیٚیہِ اوس تَتھ سُہ غلام اَکھ، سُہ وُچھ تٔمۍ أکِس جایہِ اَکھ غریٖب بَچہٕ اَکھ، خبر یا کٕنان اوسا کِنہٕ کیٛاہ اوس کَران۔ أمۍ ووٚنُس، دوٚپُس، "ژٕ کیٛاہ کران؟" دوٚپُس، "کِہیٖنۍ نہٕ، بہٕ چھُس یہِ غریٖب سفید پوش۔" أمِس پیٚیہِ نظر، دوٚپُن، "یہِ چھُ درویش صفت۔ یہِ بچہِ، یہِ لٔڑکہٕ چھُ درویش صفت۔" دوٚپُس، "پَکھ سا، ژےٚ تھاوٕ بہٕ یوٗت تنخواہ، نیر سا، پَکھ سا۔" تُلُن تہٕ نیوٗن۔ أمِس چھُ دِوان کٲفی دولت یہِ محموٗد غزنوی۔ نہ چھُ أمِس عیال، نہ چھُ أمِس عیال۔ دوٚپُن، "ژےٚ کیٛاہ چھُے ناو؟" دوٚپُس، "مےٚ چھُ ناو عیال۔" اَکہِ دۄہ ووٚنُس محموٗد غزنویَن، دوٚپنَس، "ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژےٚ چھُیا مکان؟" دوٚپُن، "مکان تہِ بنوو سورُے فلٲنۍ جایہِ ہُہ حساب۔" دوٚپُس، "اچھا، نیر سا پَکھ، آز وٕچھٕ بہٕ چون مکان کَتہِ۔" دوٚپُن، "ہے، ژٕ کَتہِ؟ بہٕ پانَے رَنان، ٹِٹھ چاے چٮ۪وان، کَتھ جایہِ، ژےٚ کیٛاہ مےٚ سۭتۍ؟" دوٚپُس، "نہ، پٲے مےٚ۔" أمۍ اوس بنوومُت ستھ کمرٕ مکان اکھ۔ ییٚلہِ اورٕ ژاو بادشاہ، دوٚپنَس، "کھول سا یَتھ قُلُف۔" کھولُن، اَتہِ وٕچھان ترٛام۔ کھول سا یہِ، اَتہِ وٕچھان بِستر۔ سارنٕے کٔرٕس شٮ۪ن کمرن تلٲشی۔ اَتہِ چھُ مال نیران۔ أمۍ جمع کوٚرمُت یہِ اَنان پونٛسہٕ، یہِ کیٛاہ کَرِ ہا؟ دوٚپُس، "تھاو سا یَتھ سٔتمِس کمرس دروازٕ۔" ہُہ چھُنہٕ، دوٚپُن، "نہ، اَتھ تھاوَے نہٕ بہٕ کینٛہہ۔" دوٚپُس، "اَہَن، دولت دِژ مےٚ، بہٕ نِمہٕ اَتھ ژوٗرِ۔ ییٚلہِ نہٕ ہُہ نیوٗ مےٚ، یہِ کَتہِ نِمہٕ؟" ووٚنُس، "سورُے گوٚو پوٚز، مےٚ مار، مگر بہٕ تھاوَے نہٕ اَتھ دروازٕ کینٛہہ۔" تٔمۍ کٔر سخ مجبوٗری تہٕ مۄخصر تہٕ گوٚو ایاز مجبوٗر، تھوٚوُن اَتھ دروازٕ۔ اَتہِ چھُ وٕچھان یہِ سُرٕ ڈیرٕ اَکھ، بیٚیہِ جَنٛدٕ، یُس أمِس تَمہِ ساتہٕ نٲلۍ اوس۔ اَہَن حظ۔ بس یُتُے۔ دوٚپنَس، "یہِ کوٚت نِیی ژےٚ ژوٗرِ؟ یَتھ کیٛاہ چھُکھ کران؟" دوٚپنَس، "بہٕ چھُس بہٕ تی کران۔ ییٚلہِ بہٕ اورٕ یِمہٕ، سُہ بادشاہی لباس چھُس کڑان، لاگان چھُس یِہوٚے جَنٛدٕ، مَتھان چھُس پانَس، ہے رب، کران چھُس ندامت، بہٕ کُس لایق چھُس۔ بس بنیٛاو سلطان محموٗد أمۍ سُنٛد زیادَے عاشق۔" اوس عبادت کران سُہ کٲشِر پٲٹھۍ، ندامتس اندر۔ سلطان محموٗدس گوٚو یوٗت أمۍ سُنٛد پتہٕ محبت۔ اکھ دۄہ گوٚو، دربار اوس لٔگِتھ، بس کٔڑٕن پنٕنۍ بادشاہی ہٕنٛز خلعت۔ أمِس ووٚتھ ایاز تھوٚد۔ کٔرِو سا أمِس یِم پَلو۔ کٔرِکھ أمِس یِم پَلو وَلو، لٲگِس پَنٕنۍ بادشاہی۔ دوٚپُس، "ژٕ گوٚکھ میٛانہِ جایہِ بادشاہ، دَسے۔" یہِ کوٗتاہ گوٚو گژھُن خۄش۔ چھُ دوستِ خۄدٲیی ہیٚچھِنۍ چھَنہٕ سہل کَتھا کانٛہہ، دوستِ خۄداے بَنُن تہِ چھُنہٕ سہل کَتھا کانٛہہ۔ ایاز درٛاو، بس یہِ چھُ وَدان زبردست۔ یہِ اوس نا خۄش گژھان۔ یِم اَتہِ اہلکار ٲسۍ، یِم گٔے ناراض۔ بادشاہن کیٛازِ ترٛٲو بادشاہی؟ یِم کوٚر یہِ۔ بہرحال، بیٚیہِ دۄہ آو یہِ تہٕ یہِ چھُ وَدان۔ یِم گٔے سٲری، دوٚپُس، "یہِ چھُنہٕ بادشاہ کینٛہہ۔ ییٚمِس یہِ چھُ وَدان آسان، یہِ کُس عدلا کَرِ، یہِ کُس حکوٗمت کَرِ؟" سلطان محمود غزنوی آو تہٕ ووت اوٚت۔ دوٚپُس، "وَن سا، ژٕ بَنووُکھ مےٚ بادشاہ پننہِ جایہِ تہٕ وَدان کیٛازِ چھُکھ؟" یہِ چھَنہٕ مےٚ تسلیٖم کینٛہہ۔ دوٚپُس، "کیٛازِ؟" دوٚپُس، "ژٕ چھُکھ پانَس نِش مےٚ دوٗر کران۔ پانَس نِش چھُکھ ژٕ مےٚ دوٗر کران۔ یہِ زَرٕ نہٕ بہٕ کینٛہہ، مےٚ چھَنہٕ یہِ ضروٗرت۔" یِہوٚے چھُ سبق اَتھ منٛز۔ اَتھ منٛز چھُ ییٚتِس یہِ سبق، بادشاہ پتہٕ مہربان گژھُن، مگر ہُہ پننِس عالمس منٛز دوٚپنس، "منٛگ سے منٛگ کیٛاہ بہٕ شاہس۔ دپ بنہٕ بہٕ تہِ بادشاہ۔" دوٚپنس، "منٛگس پننہِ غلٲمی، روزکھ از بیگانہٕ۔ ژےٚ چھُنہٕ مےٚ غمٕچ زولان نٲلۍ۔ بہٕ اوسُس تٔمۍ بیگم، اَتھ مےٚ کیٛاہ؟ یہِ زانہٕ ژٕ زانکھ۔ سٲنِس منٛز چھُنہٕ آمُت۔ دوٚپمَس، منٛگ سا، منٛگ کیٛاہ بہٕ شاہَس، دیو بَنہٕ بہٕ تہِ بادشاہ۔ دوٚپنم، مٔنٛگزٮ۪س پننی غلٲمی، روزکھ اَدٕ بیگم۔ لہذا چھُ، یُس ماتحت چھُ کُنہِ جایہِ، گژھِ نہٕ گژھُن، بہٕ بَنیس کُس تام، نہ۔ گُلۍ گٔنٛڈِتھ گژھِ روزُن تٔتھۍ جایہِ، یَتھ جایہِ یہِ بادشٲہی بَنٮ۪س۔ یہِ چھُ آزاد۔ اگر اَتٮ۪ن گوٚو یہِ، دوٚپُن نہٕ، بہٕ چھُس أمۍ سٕنٛدۍ پانَس وۄلان مٲلۍ۔ أمۍ کوٚر پانَس بے قدری، أمۍ کوٚر پانَس بے عزتی۔ مگر دوٚپُس، یہِ ہن کر، یہِ ہن چھَنہٕ مےٚ ضروٗرت کینٛہہ۔ تُہۍ چھِو پانَس نِش مےٚ دوٗر کران، مےٚ چھُ تُہۍ ضروٗرت۔ مےٚ کَتھ ضروٗرت چھِ دولت؟ مےٚ کَتھ ضروٗرت چھِ بادشٲہی؟ مےٚ چھَنہٕ ضروٗرت، مےٚ چھُو تُہۍ بکار۔ أزکٮ۪ن شٲگِردَن وَن تہٕ تِم چھِ دَپان، أسۍ بَنے کَم تام۔ تُہۍ کَم بٔنِو؟ تُہۍ مٔنٛگِو پننٮ۪ن دربارن اندر، مٔنٛگِو پنٕنۍ غلٲمی، تُہۍ روٗزِو یہِ الگ۔ یہِ چھُ، یُس یہِ داستان، یہِ چھُ مثنوی خواجہ فریدین عطارُن لیٖچھمٕژ۔ تَتھ چھُ کٲشُر کوٚرمُت پتہٕ مومِن صٲبن۔ پتہٕ چھُ تَتی تران فِکرِ کیٛاہ دٔلیٖل چھِ، کیٛاہ حِساب چھُ۔ یُس یہِ دٔلیٖل چھےٚ، یہِ چھِ دٔلیٖل زیٖٹھ۔ یہِ تَرِ نہٕ، یہِ آیہِ باضے کَتھ۔